واریاہ پسند یہ پرانو ووت بہن پنس ٹھس تو بطخ مزس رس یہ واریاہ اصل کیاز یت سردی وام ونکس کٹن دود کمرن دود زنگن دود یہ موج بین ہر کان بوے ونین بنی ونین بوے ون تمس ون مین گار گوڑ خدا سن گارنٹی پہ تمہیں پہ سانس اس تہ پروٹین ات مجھے ہر کان پروٹین جناب تمس یہ دوا السلام علیکم ناظرین، آپ دیکھ رہے ہیں گڈ مارننگ کشمیر۔ سردیوں کا موسم چل رہا ہے اور سردیوں کا موسم آتے ہی وادی کشمیر میں لوگوں کا جو ذائقہ جو ہے وہ بھی تبدیل ہو جاتا ہے۔ اس وقت ہم موجود ہیں بٹمالو مارکیٹ میں جہاں پہ بطخ اور ہرن کی خرید و فروخت کی جاتی ہے اور کوکرن سٹی کران بطخن سٹی کران انزو سٹی کران پرتھ کانہہ ویرائٹی کران ونکینس اگر أسۍ وچھو ونکینس وندک موسم چھ وندک سیزن چھ بطخن ہز کس خرید و فروخت چھ روزان بطخن چھ زبرد اصل ونکینس بطخ تہ یم انز یم چھ چلان زیادہ تری گٹ کار سی مز کیاز کہ یہ چھ آسان تھوڑا گرم یہ انسان سی خاطر واریاہ ٹھیک لک چھ یوان آ لک چھ یوان پتہ چھ آسان ونکینس پونسچ قلت پتہ تھوڑا لوکن مز کانہہ چھ نوان کانہہ چھ ہیکان زیادہ نت کی کیاز کاربار گئی واریاہ کام چھ ختم یوت زن ہری کن مارکیٹ تیوت چھ یت بن کن کی ہری کم کر اصل ونکس اڑس مز کم کر یہ ہیکان تیت پاٹھ کم کر وہ گو تاہم تو توت واریاہ کی چلان بطخ انز چلان واریاہ کی ارشید احمد از گئی تقریباً بہہ ؤری جناب دہ پہ بہہ ؤری بطخس مز جناب سورے پروٹین یہ تہ کیسا ونکس ملاٹو روسٹین جناب صرف بطخ تو انز بیچ کوشر کوکر یس تہ کان بیماری آئی سن جناب بایلر کوکرن یور یمے ز آئٹم چھ ونکس تم چیز کہ یمن زن مطلب ملاوٹ چھ کان سیت کوشر ٹھول چھ یہ چھ ما یون نبر پہ چھ یون ٹھول تہ چھ بیماری ونکس چھ وندک موسم چھ ونکس چلان تہ وندکس موسمس مز چھ لکن ہند زائقہ چھ آسان سچ چیز گژھان بالکل بطخ انز یہ کوتا مفید چھ وندس مز بالکل جنابن اکھ اکھ نفر چھ کم سے کم اکھ اکھ گھر وول چھ ژور ژور پانچ پانچ بطخ کھیوان کیاز ات مز چھ ساری پروٹین جنابن ات مز چھ عام چھ ونکس کوٹھن دود کمرن دود زنگن دود یہ موج بین ہر کان ونان بوے ونین بنی ونین بوے ون تمس چھس بہ ونان مین گار گوڑ خدا سن گارنٹی پہ تمہیں پتہ سانس اس تہ کان پروٹین ات مز ہر کان پروٹین جنابن تمس یہ دوا اس بایلر چھ سہ صرف بایلر چھ گھن مطلب دہن ژتجین مزن زو کلو ڈائی کلو تیار کوشر کوکر گئی زو کلو کم سے کم ترین ورین مز کم سے کم شین ستن ریتن ہند پوت کم ہیکو ستن ریتو کم ہیکو پوت مرت بطخ صرف کشیر مز فارمک بطخ تھی مگر سہ مزہ ات مز کی فارمک بطخ یور تہ ووت اس تھی فارمس مز ونکس بطخ رچان مگر سہ مزہ جناب ات ملان اس بت یت بطخس یہ پرموشن سہ بن عبد المجید مطلب بطخ چھ ونکس وندٕ خٲطرٕ ٹھیک اگر أنز کھیمو سُہ چھُ بہتریٖن زیادٕ تر چھِ مطلب مطلب گژھان بطخ اصل یا أنز اہن حظ أسۍ چھِ پسند گژھان اہن حظ یہِ چھُ بَڑٕ اصل بطخ تہٕ أنز سۭتۍ سۭتۍ چھِ أسۍ کٲشِر کۄکر تہِ کٕنان أسۍ چھِ زیادٕ تر کران أسۍ اَسہِ گٔے اَسہِ لگ بگ پانٛژھ شےٚ ؤری بطخ حظ چھِ یِم چھِ وٕنکٮ۪ن یِمن چھِ ڈِمانڈ واریاہ زیادٕ آسان زیادٕ تر ڈِمانڈ چھِ یِمن لگان وندسٕے منٛز کیازِ کہِ یِمن چھُ وندس منٛز لگان واریاہ زیادٕ مزٕ مطلب رٮ۪تہٕ کالہِ نِش چھُ یِمن واریاہ زیادٕ مزٕ لگان وٕنکٮ۪ن چھُ سا یِمن واریاہ زیادٕ ٹیسٹ واریاہ زیادٕ منٛز چھِ اَتھ چھِ مطلب یہِ یہِ چھُ وٕنکٮ۪ن بَتُک یہِ چھُ وٕنکٮ۪ن گرم یِوان مطلب گرم یِوان ماننہٕ یِمن مطلب اِنسانَس چھُ اَمہِ سۭتۍ اَصٕل ہیلدی تہِ ہیٚکہِ روٗزِتھ واریاہ بیٚنِفِٹ چھِ اَتھ لایِک اگر بٮ۪مار وٮ۪مار چھِ کانٛہہ تٔمِس خٲطرٕ تہِ چھُ یہِ بیسٹ